السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو کشمیر کِس أکِس لڑکس سۭتۍ، یُس زن اکھ پُلسہٕ وول اوس۔ دوستو، أمِس اوس کینٛہہ دۄہ برونٛہہ کوٚرمُت خانٛدر، یعنی أمِس ٲسۍ گٔمٕتۍ 2-4 دۄہ خانٛدر کٔرمٕتِس۔ وننہٕ چھِ یِوان أمِس چھُ اوسمُت آز پھِرٕ سال، مگر صُبحٲے چھِ درٛامُت نٮ۪ماز پرنہِ، یعنی فجر نٮ۪ماز پرنہِ۔ أمِس چھِ أکہِ آیِل ٹینک گاڑِ دِژمٕژ، یعنی اکھ تِلہٕ ٹینک گٲڑۍ، تٔمۍ چھِ أمِس دَکہٕ دیُتمُت۔ وننہٕ چھِ یِوان یہِ گوٚو واریاہ اِنجٲرڈ، یہِ اوسُکھ کوٚرمُت پتہٕ ہاسپِٹل شِفٹ، ییٚتہِ ڈاکٹرو کوٚرُکھ ڈِکلیئر کہِ یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کِہیٖنۍ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ راتھ اوس أمِس خانٛدر، آز اوس أمِس پھِرٕ سالَس گژھُن۔ یہِ اوس مےٚ راتھ شامَس فون کران، ژٕ آوُکھ نہٕ یور۔ مےٚ دوٚپ أمِس، بہٕ یِمہٕ ژےٚ صُبحٲے سُلہِ، مگر مےٚ ما چھِ پَے مےٚ کوٚت چھُ سُلہِ واتُن۔ دوستو، یتھ زندگی پٮ۪ٹھ چھُنہٕ کانٛہہ بروسہٕ، توے گژھِ ہمیشہ تیار روزُن، یعنی موتس خٲطرٕ گژھِ ہمیشہ تیٲری کرٕنۍ۔ تیٲری کیٛاہ چھِ اَسہِ کرٕنۍ؟ یعنی پانٛژھ وقت نٮ۪ماز پرٕنۍ، غلط کامہِ چھِنہٕ کرٕنۍ کینٛہہ، خۄداے سٕنٛز عبادت چھِ کرٕنۍ۔ وۄنۍ کٔرۍزیو خۄدایس کُن یِہوٚے دُعا کہِ خۄدا صٲب کرِ أمِس جنتس منٛز اعلیٰ مقام عطا۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔